الله الرحمن الرحيم. حضرت رسول خدا فرمٲوِو، اگر تۄہہِ منٛز یژھِ، بہٕ وٕچھٕ ہا مٲدانٕچ حرکت کران۔ مگر بچا، رسول اللہ فرمٲیش کران، اگر تُہۍ خٲہِش کٔرِو، أسۍ وٕچھون مٲدان پکان۔ فلینظر، یُس یہِ ییٚمِس یہِ خیال یِیہِ، فلینظر الی یدی۔ سُہ وٕچھِ میٲنِس مسجد علی مردس کُن۔ یہِ چھُ دُنیادٲری اندر مردٕ، فقیٖر، خاک نشیٖن۔ یہِ چھُ مگر خدا دٲری منٛز چھُ ہُشار۔ وٕچھ تہٕ کَس فقیٖرس۔ حضرت زہرا چھُ خدا دادِس سانہِ خدایس چھُ رحمہٕ علاوٕ حُکُم، سانہِ منصبی چھُ چانہِ اِمامتُک سلسلہٕ تھاوان، چانہِ کورِ ہُنٛد سۭتۍ تعلیٖم، سُہ وٕچھان حضرت زہرا فرماوُن، فاطمۃ بضعۃ منی۔ یہِ چھِ من آذاہا فقد آذانی۔ ییٚمۍ یہِ لنٛگہِ لٲج، تٔمۍ کوٗر، معصوم، معصوم۔ جناب رسول اللہ چھُ پیغمبری ہُنٛد فرض۔ فرمونس چون ازدواج، علی چھُ فقیٖر، مگر اختیٲری فقر چھُ کوٚرمُت خدا۔ چون تزویج کوٚر مےٚ از خۄد۔ یہِ کوٚر خداین پانہٕ عرشس پٮ۪ٹھ۔ تٔمۍ سۭتۍ پیغمبر دیُتُن مےٚ کوٚر۔ فرمونس، یا زہرا، ژٕ کیٛازِ چھَکھ چھُنہ مُہِم آسان، چھُنہ کٲنٛسہِ دُنیا۔ وجعلنا فیکم طبقا۔ امیر تہِ چھُ، غریب تہِ چھُ، فقیر تہِ چھُ، دُنیاہَس منٛز چھِ درجات، اما چھُنہ کٲنٛسہِ دُنیاہَس۔ فرمونس، ییٚلہِ اوس جناب رسول اللہ سیرت پننٮ۪ن اہلِ بیتن ہٕنٛز سیرت تہٕ خدا داد مقام واضح۔ اکھ غربت گٔیہِ اضطرٲری غربت۔ تتھ چھِ علماء دپان، کاد الفقر ان یکون کفرا۔ سُہ چھُ کُفرس برابر اگر کٲنٛسہِ سُہ لاچٲری آسہِ، پنٕنۍ ضروٗرت آسہِ نہٕ پوٗرٕ۔ خداوندا سون خانہ دین دنیا کر آباد۔ دنیا تہٕ ٲخرتٕچ تونگری کر اَسہِ عنایت۔ دنیا تہٕ ٲخرت کہِ افلاس نِش تھاو اَسہِ محفوٗظ۔ محمد آلِ محمد ہٕنٛز دوستدٲری ہٕنٛز برکات کر کرم۔ فرمونس، کوریاے ییٚلہِ اوس ییٚلہِ اوس خداے۔ مےٚ بیٚنہِ خدا دوست یِم آسان، تِمن چھُنہٕ خدا دِوان اہلِ دُنیا بننہٕ، تِمن چھُنہٕ دُنیاہٕے دِوان۔ یہِ چھُ خدایَس پنُن وعدٕ۔ ییٚلہِ ووت خداے۔ مُہِم کیٛاہ؟ اکھ گوٚو نعمت، نعمت گوٚو دُنیاہُک آرام۔ خدا دوست چھِنہٕ آرام پسنٛد آسان۔ دُنیا تہٕ دُنیاہُک یہِ کیٛاہ چھُ؟ یہِ سورُے چھُ ناپایدار۔ اہلِ خدا چھِنہٕ ناپایدارس پتہٕ پتہٕ پکان۔ فرماوان چھُ خداے سُنٛد فٲصلہٕ۔ أسۍ چھِنہٕ اہلِ دُنیا۔ دُنیا پرست چھِنہٕ أسۍ۔ آ، خداے ذوالجلال پننہِ مشیت اَسہِ دیُتُن مقام تھوٚد قرار۔ سٲنِس حصس منٛز آیہِ نہٕ آرام دُنیاہٕچ۔ اَسہِ آو مُہِم۔ اَسہِ آو مُہِم۔ مُہِم کیٛاہ گوٚو؟ مُہِم گٔے نبوت۔ مُہِم گٔے امامت۔ مُہِم گٔے عہدۂ رسالت۔ مُہِم گوٚو دیٖنی پرچم بُلند کرُن، دیٖنی ذمہٕ دٲری بجاوٕنۍ، عالم انسانیت نجات بخشنٕکۍ پروگرام۔ یہِ تھوٚوُن سانہِ ذمہٕ، یِہوٚے گوٚو مُہِم۔ آ، دُنیاہُک آرام تہٕ آسٲیِش، سُہ چھُنہٕ میٲنِس حصس منٛز آمُت۔ کوٗرۍ، وۄنۍ آس بہٕ درد۔ کیٛازِ ژٕ چھَکھ رٔجیٖدٕ گٔمٕژ؟ کیٛازِ علماء دَپان، ضربِ زبان یُس چھُ، اَمہِ کِس چھۄکَس چھُنہٕ یِوان۔ کیٛازِ؟ کیٛازِ؟ اگر کانٛہہ کٲنٛسہِ ظٲہری زخم دِیہِ، تَتھ تَتھ چھِ بُلگام، تَتھ چھِ لاگان مرہم۔ اما رسول اللہ فرموو، یُس زَن زیٚوِ ہُنٛد زخم، یہِ چھُ لگان دِلس، یہِ چھُنہٕ بہان۔ وۄنۍ یا رسول اللہ، أنٛدرٕ کانٛہہ چھُ گورِ دِلاسہٕ دِوان۔ کِتھ پٲٹھۍ؟ تُہۍ تہِ زٲنِو، أسۍ چھِ رسول اللہ ہس مواسات کران۔ أسۍ تہِ چھِ حضرت زہرا سۭتۍ۔ گوریاے گژھ، کٔرِنَے آسان اَتھ مُہِمَس۔ وَن، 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 حضرت زہرا سٕنٛدۍ ناو بیٚیہِ، بیٚیہِ وَن اَکہِ پھِرِ، بیٚیہِ وَن اَکہِ پھِرِ۔ گۄڈٕ وَن حظ۔ میٲنۍ موج، اَسہِ آے مُہِم۔ یہِ مُہِم آے حِصَس منٛز۔ سُہ چھُ دیٖن دٲری تہٕ دیٖنُک یہِ چھےٚ فاطمہ زہرا۔ یہِ چھےٚ فاطمہ زہرا۔ رسول خدا، پننہِ ٹاٹھہِ کورِ دِلاسہٕ۔ گۄڈٕ پٮ۪ٹھ وَن حظ بیٚیہِ، گۄڈٕ پٮ۪ٹھ وَن سا بیٚیہِ ؤنِو۔ میون مول، چٲنِس حِصَس منٛز مُہِم۔ میٲنِس حِصَس منٛز مُہِم کیٛاہ؟ مےٚ دِن ظاہرِ عالمہ۔ 40 دۄہن آسہٕ بے قرار بستری بیٚہوان۔ اَمہِ پتہٕ چٲنِس شوہرِ نامدار علی امیر المومنینس دیٖنُک علم بردار۔ اَتھ تہِ چھِ قٕسمت۔ ہیٚکہِ تا ابدی بے قرٲری کٔرِتھ۔ کیٛاہ؟ مےٚ پتہٕ چٲنِس شوہرِ نامدارس نٮ۪ماز دِنس نہٕ تمام۔ أتی گژھِ نہٕ اکتفا۔ چٲنِس سِبتِ اکبرس 170 پارٕ کرنس ذِکرِ اعظم۔ چٲنِس سِبتِ اصغر حسین نامدارس تس لیکھن بہٕ سوز دعوت۔ میٲنۍ کوٗر، ژےٚ چھُے نہٕ دُنیاہُک آرام، ژٕ واتکھ سۄرگہٕ نیٖرِتھ۔ دپان، ییٚلہِ غریٖبِ کربلا سلام اللہ علیہ روزِ عاشورا، از زیٖن۔ عمر بن سعد لشکر ہٕنٛدٮ۪ن اعیانن، سردارن دپان، جلدی کٔرِو، امام حسین واتنٲیِو۔ کیٛازِ؟ پتہٕ نہ چھُنہٕ مُمکِن اگر موت رَٹہِ۔ ووٚن کیٛاہ؟ ہا کھا یہِ نہ امام حسین۔ أنٛدرٕ کیٛاہ دار آسُن؟ یہِ شیرِ خۄداے سُنٛد پوٚترٕ دۄہ، رسول اللہ سُنٛد پوٚترٕ دۄہ۔ یہِ ؤنۍزیو اَن تام، مگر آرام سان۔ عزادٲری چھُنہٕ آرام۔ عزادٲری چھِ بے قرٲری۔ مگر بوزُن چھُ شان۔ دَپان، عمر بن سعد لشکرِ دَپان، جلدی کٔرِو۔ کیٛازِ؟ دوٚپنَکھ، یہِ ہو چھُ فرزند شاہ مردان، ماران چھُ۔ یہِ ہو چھُ فرزند شاہ مردان چھُ۔ پتہٕ پیوٚو امام حسین۔ وۄنۍ بہٕ کرٕ نہٕ کانٛہہ مجبوٗر، مگر محبت چھُ یی۔ سٲری ؤسِو ووٚن تۄہہِ پانہٕ۔ فرمونس میٲنۍ کوٗر، ژےٚ ما چھُے پوٚترٕ دادِ؟ سۄرُگ ترٛاوُن، جنت ترٛاوُن تہٕ کربلا بے قرٲری کرٕنۍ۔ کَمہِ موقعہٕ؟ عمر بن سعد لشکرِ دَپان، یہِ مرِ نَے ٹِکان، بہٕ چھُس کھوژان، لالانو پوٚترٕ مول وای۔ اگر امیر المومنین آو، اگر امیر المومنین پوٚترٕ دادِ ییٖتِس کالس کربلا آو، دوٚپنکھ، یہِ مرِ نَے ٹِکان، بہٕ چھُس کھوژان، لارانو پوٚترٕ مول وای۔ سُہ ما علی امیر المومنین اگر آو، جلدی کٔرِو۔ کیٛازِ؟ کیٛازِ؟ سُہ ما پوٚترٕ دادِ دی جہان، سُہ ما پوٚترٕ دادِ برہم دی جہان۔ تیٖر تارانو تۄہہِ گٔژھِو۔ کیٛاہ چھُکھ دَپان؟ اَڑٮ۪ن دِوان عہدُک لالٕچ، اَڑٮ۪ن دِوان پونٛسہٕ، اَڑٮ۪ن دِوان رنٛگہٕ رنٛگہٕ تَماشہٕ، جلدی کٔرِو۔ بیٚیہِ کیٛاہ؟ پام تہِ دِوان شیرِ خۄدایَس۔ دوٚپنکھ، بہٕ وَنہٕ نوٚم دوزار ہٮ۪تھ۔ تُہۍ چھِو بوزان اِنشاءاللہ۔ کِتھ پٲٹھۍ یِیہِ بر زبان؟ عمر بن سعد رَچھ کٔرِتھ دَپان، أمِس تھوو، تُہۍ کَتھ چھِو پیٛاران بس؟ اِمام حُسینَس، أمِس نا روٗد نہٕ وۄنۍ کانٛہہ۔ أمِس کُس تھوو؟ أمِس تھوو لرِ لرِ پیمٕتۍ چھِس نوجوان۔ یَس شیرِ خۄداے سٕنٛز دولت توفیٖق آسہِ، یُس ناد وَنہِ مےٚ سۭتۍ۔ أمِس تھوو لرِ لرِ پیمٕتۍ چھِس نوجوان۔ پرٛارو وۄنۍ۔ اِمام حُسینَس تھوو لرِ لرِ پیمٕتۍ چھِس نوجوان، تُہۍ کَتھ چھِو؟ زمانہ دِوان آلِ رسولن، سید الشہداء، حضرت رسول خدایس، حضرت علی امیر المومنینس کیٛاہ لشکرِ دپان، تُہۍ کوٚر جلدی کانٛہہ۔ تۄہہِ ما چھو پتہ؟ شیخ محمد نیران وُنہِ۔ امام حسین نوجوان ٲسۍ نیران۔ پتھر بیٚہہ۔ پتھر بیٚہہ۔ یہِ گژھِ بوٗزِتھ۔ اَمہِ پتہٕ بیٚیہِ اکھ کتھ واتان۔ عمر بن سعد لشکرِ دپان، أمِس چھُنہٕ کٕہٕنۍ۔ مےٚ ژھارے خاک، مےٚ بنے نہٕ۔ حسین سُنٛد چھُم قسم، اگر رگ دِیِو، رب عمر۔ دوٚپنکھ، تُہۍ کتھ چھِو پیاران؟ أمِس چھَنہٕ یہِ کِہیٖنۍ۔ مگر مےٚ ما تران فِکرِ، تۄہہِ ما چھُو بیٖم، جلدی چھِو نہٕ کران۔ کیٛازِ؟ تۄہہِ ما خبر خیمس منٛز چھُ حضرت عباس؟ دوٚپُن، خۄدا، شریٖکی حضرت عباس سۭتۍ ژٔٹمٕتۍ وازٕ۔ سارنٕے حاجت مندن ہٕنٛدۍ یژھان کر حاجت روا۔ مُشکِلاتن منٛز یِم چھِ، تِمن سارنٕے سان کر سٲنۍ مُشکِلات آسان۔ ییٚمہِ مجلِس ہُنٛد فیض و کرامت کران۔ پانہٕ بوٗزِو۔ دوٚپنکھ، تۄہہِ ما چھُو بیٖم لشکر ہیوٗ؟ اورٕ نیرِ خیمو اندر پہلوانہِ کربلا۔ سُہ بیٖم چھُ مےٚ ہیٚیِو جل کٔرِو۔ کیٛازِ سُہ کَتہِ چھُ؟ ہُہ کیٛاہ؟ یِژھ حاجت منٛد مجلِس منٛز، یَتھ مُشکِلا توسل کٔرِتھ جناب عباس۔ ہُہ کیٛاہ؟ قرآن پٮ۪ٹھ پیومُت چھُس پہلوان۔ ڈولانو دۄنوَے شان۔ مفہوٗمس ییٚمِس زَن وَنہٕ بہٕ اَتھ۔ تُہۍ بِہِو پَتھر بَس۔ دوٚپنَکھ، وارٕ وٕچھِو، اِمام حُسین چھُ بے وۄنۍ اگر پَتھ چھاونہٕ، وۄنۍ کیٛاہ؟ قرآن پٮ۪ٹھ پیومُت چھُس پہلوان، دۄنوَے شان۔ عمر بن سعدن جلدی کر۔ اتھ ونان حصن۔ تانۍ آو فوج لاران تہٕ ولنس نار۔ ولن تس۔ یَتھ ماہِ اِمامتس زن ہالو زیوٗن یِتھ پٲٹھۍ منڈُل آسان۔ یِتھے پٲٹھۍ زیوٗنُکھ اِمام راتھ۔ بلندس ماہِ اِمامتس زن ہالو۔ غریٖبی کَرو، السلام علیکم۔ ییٚلہِ گُرِ پیوٚو، ییٚلہِ گُرِ پیوٚو، گۄڈٕنٮ۪تھ ہیوٚتُن قرار گُرِ پیوٚو تَتھ مقامَس، یہِ اوس تھوٚد، یہِ اوس تھوٚد مقام۔ شِمر آو اِمام حُسینَس برونٛٹھ کَنہِ خنجر تیز کران۔ بہٕ کَرَکھ سر جُدا۔ بیٚیہِ اَندٕ، بیٚیہِ اَندٕ۔ خوٗن پیاران، سر گژھِ جُدا۔ بہٕ کَرٕ نیزَس سوار۔ اِمام حُسین فرماوان، شِمرَس بدکارٕ، مےٚ دِ فرصت، ییٚتٮ۪تھ ہا چھُ تھزر۔ ییٚتٮ۪تھ چھُ تھزر۔ بہٕ وۄتھٕ ہا تھوٚد۔ کیٛازِ؟ چھُکھ نا وٕچھان؟ چھِم خیمہٕ بۄنہٕ پٮ۪ٹھ وٕچھان۔ ییٚلہِ مےٚ دَپان دوٚپُس، مےٚ دِتو فرصت، مےٚ حظ چھِ خیمہٕ بۄنہٕ پٮ۪ٹھٕ دلدل وٕچھان، بیٚنہِ چھَم وٕچھان، بٮ۪مار چھَم وٕچھان۔ ییٚلہِ ووٚتھ غریٖبِ کربلا اَتھ سرٛنِرَس منٛز، یَتھ سرٛنِرَس منٛز ارمان اوس یہِ، اَتٮ۪تھ ما چھِ اہلِ بیتَن۔ فرمونَس،